ییٚمہِ وقتٕچ بہٕ کَتھ چھَس کران، یہِ چھُ یِہوٚے 1940-50 ہیوٗ۔ دھنوتی، گُنوتی، ارندھتی، تاراوتی حبہٕ کدلہٕ پٮ۪ٹھٕ، تہٕ کولہٕ باے، دَرٕ باے، موتۍ باے ایکسچینج روڈٕ پٮ۪ٹھ۔ یِم چھِ سارے اَنہِ گَٹی وۄژھمٕژ تہٕ چھِ تیٲری کران۔ یِمن چھُ نیرُن، یِمن چھُ آز زیٹھیر کھسُن۔ جیشٹھا ماتا ہٕنٛدۍ درشن کرنہِ گژھُن۔ برٛٮ۪سوار چھَنہ آز؟ آز کیٛازِ کہِ شُرۍ تہِ چھِکھ سۭتۍ نِنۍ، اَمہِ کِنۍ چھِ زیادَے سُلہِ ؤتھمٕتۍ۔ یِمن چھُ اَتھ پہاڑس پیدل کھسُن۔ اتھ وقتس منٛز اوس زیٹھیرس منٛز صرف اکھ ناگ تہٕ بیٚیہِ اوس بوٚڑ بوٗنۍ، یتھ بونہِ تل الگ الگ بھگوان تہٕ بھگوتین ہٕنٛدۍ پۄتٕلۍ ٲسۍ۔ تِمنٕے ٲسۍ أسۍ گُر دِوان۔ دَپان، اَمہِ وقتہٕ ٲسۍ اَتھ مندرَس مامَس تہِ کھاران۔ یہِ چھِ تِم لوٗکھ وَنان، یِمو پانہٕ تٔہر ژَروَن چھِ اور کھٲرمٕژ۔ مندر چھُ پتہٕ بنیومُت۔ دیوی ہٕنٛز ستھاپنا تہِ چھکھ پتہٕ کٔرمٕژ۔ سانہِ وقتہٕ ٲس پتہٕ بسہٕ آمژٕ، یِم اتھ گیٹس تل تراوان آسہٕ۔ درست کٔشیٖر ٲس ژٔسِتھ یِوان۔ برٛٮ۪سوارِ دۄہ اوس بوٚڑ بارٕ مٲلہٕ لگان۔ وٮ۪سہٕ، سٔدرٕ، یار، دوست، پوٗرٕ پوٗرٕ پٔرِوار ہٮ۪تھ ٲسۍ لوٗکھ اور کھسان تہٕ دۄیہِ دۄہس پوٗزا کران، اسان گِنٛدان تہٕ خوشی مناوان۔ یِمن ہیرن کھسان کھسان چھُ مےٚ یاد پٮ۪وان کہِ اکھ وقتا اوس، ییٚلہِ بہٕ کُنی دور لگٲوِتھ ٲسٕس ہیوٚر واتان، بوٗٹھ کڑان، اَتھٕ ترشاوان، گنٹی ٹاسا تراوان تہٕ برونٛٹھ کنہِ گنپت جیَس نمسکار کٔرِتھ اندر اژان۔ پوٗزا سامگری ہیٚژے تہٕ ٲسۍ پوٗزا کرنہِ گژھان۔ وٕچھتو کیٛاہ وِشال کاے مندر چھُ أمِس دیوی ہُنٛد۔ لاگت لٲگِتھ چھِ بھکتو یِمہٕ بیٚیہِ سُدورمُت تہٕ بیٚیہِ جان بنوومُت۔ أنٛدرٕ چھِ پوٗزا کرٕنۍ۔ دیوی کیٛاہ شعلہٕ چھِ ماران۔ تیٚلہِ تہِ ٲس یہِ یِتھے پٲٹھۍ شولان۔ پوٗزا چھِ أنٛدرَے کَرٕنۍ۔ ناگ تہِ چھُکھ پوزمُت تہٕ وۄنۍ چھِنہٕ پوش اَتھ منٛز ترٛاوٕنۍ۔ دھوٗپ دیٖپ تہِ چھِ أنٛدرَے پرِسرَس منٛزٕے زالُن۔ بوٗنۍ، ناگ، دیوی، یِم پہاڑ، جنگل، ہوا، آسمان، سٲری چھِ گواہ کہِ کۭتہِ کالہٕ پٮ۪ٹھ چھِ أمِس دیوی درشن کرنہِ تہٕ پوٗزا کرنہِ لوٗکھ یِوان، تہٕ وُنہِ تہِ چھَس نہٕ وَتھ ژھٮ۪نان کِہیٖنۍ۔ کیٛازِکہِ وۄنۍ چھُ اَسہِ دوٗر دوٗر جایو پٮ۪ٹھ پٮ۪وان یُن، الگ الگ مُلکو پٮ۪ٹھٕ، الگ الگ دیشو پٮ۪ٹھٕ۔ اس لیے چھِ ییٚتہِ یِمو روزنہٕ خٲطرٕ تہِ جاے بنٲومٕژ۔ کم پوشہِ چمن چھِکھ ؤومٕتۍ، تہٕ یُس یہِ سبزار چھُ، اَمہِ سۭتۍ چھِ أچھن شہلت پٮ۪وان، زن چھِ سیوٚدُے سۄرگہٕ دارس یِوان۔ یتھ پرِسرس منٛز چھُ اکھ شِو مندر تہِ، وِراٹھ شِولِنگ۔ دپان یہِ چھُ کھورمُت گنپت یارٕ مندرٕ منٛز۔ کھاران کھاران چھُ رژھ کھنڈ کھنڈِتھ گوٚمُت، مگر مہِما ما چھس کم گٔمٕژ۔ بِہتو اتھ کمرس منٛز، کوٗنس منٛز، دۄہ لگِوٕ نہٕ پتہٕے کپٲرۍ مۄکلیو۔ تِژھ چھِ مہِما یِمن مندرن ہٕنٛز۔ لوٗکھ چھِ یِوان، روزان یِمن کمرن منٛز۔ کُنہِ وقتہٕ چھُ تیوٗت رش آسان کہِ روزنٕچ جاے چھنہٕ میلان۔ تِم چھِ صُبح شام پوٗزا ارچنا کران، ہون کران۔ تہٕ بیٚیہِ چھِ کینٹیٖنس منٛز دمولو تہٕ مۄنجہِ ندٕر تہِ کھٮ۪وان۔ بہٕ ییٚلہِ تہِ یور یِوان چھَس، مےٚ چھُ ہمیشہِ باسان، زن چھِ سٲرٕے کاینات وۄلسنس یِوان۔ النہٕ تہٕ ولنہٕ چھِ مےٚ یِوان۔ زن چھِ سٲری پرٛژھان، "ییٖتِس کالس کتہِ ٲسٕکھ؟" نژنہِ چھِ لگان سٲری۔ بہٕ ییٚلہِ دیوی ہٕنٛدِس مندرس برونٛٹھ کنہِ دیوی بیٚہان چھَس، سُہ سکوٗن تہٕ سُہ مزٕ، زن چھِ دیوی پننٮ۪ن ژرنن تل رٹان تہٕ سۄکھٕچ نیٚنٛدٕر پاوان، یۄسہٕ پٮ۪نس اکھ عرصہ گوٚو۔ بہٕ چھَس ہمیشہِ سونٛچان، یتھ وُمرِ منٛز گوٚژھ نا مےٚ یور ہر دۄہ یُن۔ بہٕ کیٛازِ چھَس نہٕ ہٮ۪کان ہر دۄہ یِتھ؟ کیٛازِ چھَس نہٕ ہر برٛٮ۪سوارِ ہٮ۪کان یِتھ؟ ییٚلہِ نیرنُک وقت چھُ یِوان، مےٚ باسان کُنہِ وِزِ یِم کُلۍ تیہرِ چھِ وسان، مےٚ کنس تل لوٚت پٲٹھۍ ونان، "وۄنۍ کر یِکھ؟" میون جواب چھُ اکُے آسان، ییٚلہِ دیوی یژھان آسہِ۔ کٔشیٖر، کٔشیٖر، یِژھ چھِ تہٕ تِژھٕے۔